طرفہٕ چھِ، یورٕ کٮ۪ن ترٛاوان جاے۔ بیٚیہِ بیٚہن پتھر، یِم زن بِچٲرۍ اصلاح چھِ، تِم بیٚہن پتھر۔ بارِ دیگر بر محمد و آل محمد صلوات۔ غریب الوطن جناب مسلم، فرزندان مسلم، جناب زینب، فرزندان زینب صلوات۔ ہدیہ سید علی خامنہ ای، سید علی سیستانی، بلند صلوات۔ اللهم صل على محمد۔ لا حول ولا قوة إلا بالله العلي العظيم. حسبي رب من المرهوبين، حسبي الخالق من المخلوقين، حسبي الرازق من المرزوقين. قال الله تعالى في القرآن الحكيم: كل نفس ذائقة الموت. دائرۂ احتضارس منٛز، یتھ عظیم مجلس منٛز خراج عقیدت پیش کرنہٕ خٲطرٕ اکھ عظیم ہستی، قائد، اکھ رہبر، یُس نہٕ کُنہِ محتاج چھُ، کُنہِ تعارُف، بلکہِ اگر ناوسٕے پٮ۪ٹھ أسۍ گژھو، علامہ محمد عباس انصاری۔ یِژھٕے شخصیت توصیف کرٕنۍ أمۍ سٕنٛدۍ تہٕ أمۍ سٕنٛدۍ صفات گٔنٛزراوٕنۍ یتھ قلیل وقتس منٛز، یہِ چھُ ناممکن۔ مگر کوٗشش کرو کہِ انشاءاللہ کینٛہہ نکات کرٕ بہٕ بیان۔ أسۍ چھِ پننہِ طرفہٕ، معین الاسلام کہِ طرفہٕ، جامعہ مفتاح العلوم کہِ طرفہٕ سوگوار ملتس، سوگوار خاندانس، علی الخصوص مولانا مسرور عباس انصاری صٲبنِس خدمتس منٛز تسلیت پیش کران۔ ہر کانٛہہ چھُ مرن وول، صرف روزِ اللہ تعالیٰ سُنٛد ذات باقی۔ اور تِم ذات روزن باقی یِم زن اللہ تعالیٰ سُنٛد دیٖن تہٕ شریعت تہٕ آیینس منٛز قدم آسہِ ترٛوومُت تہٕ زندگی آسن اپنٲومٕژ۔ اگر أسۍ کرو مرحوم سٕنٛز شجاعت بیان، کیازِ عالم یُس زن چھُ نا، أمِس عالمس مُتعلق چھِ احادیث واریاہ۔ صرف کرٕ ہا بہٕ یُتُے یوت، امام باقر علیہ الصلوۃ والسلام، الصلوات کٔرِو بر محمد و آل محمد۔ أسۍ ٲسۍ ییٚتٮ۪ن بِہِتھ، حضرات ٲسۍ کینٛہہ وَنان، یہِ صلوات چھِ کمزور پہمتھ گژھان۔ تۄہہِ چھُو پتہ کیازِ چھِ گژھان؟ تِکیازِ واریاہن چھُنہٕ اَسہِ پتہ اَمہِ صلواتہِ ہُنٛد اجر کینٛہہ۔ محمد و آل محمد، زورٕ سان بلند صلوات۔ قال رسول الله صلى الله عليه وسلم: من قال اللهم صل على محمد وآل محمد، توجہ کٔرِو، یہِ بوٗزِو۔ تَمہِ پتہٕ تَریو فِکرِ صلوات کیٛاہ چھِ۔ فرمان نبی تاجدار حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم: من قال اللهم صل على محمد وآل محمد، ییٚمِس مومن سٕنٛدِ زبٲنۍ منٛز درود تہٕ سلام سوزنہٕ آیہِ، ییٚمہِ سٕنٛدِ ذٔریعہٕ سوزنہٕ آیہِ، پیغمبر صلی اللہ علیہ وسلم فرماوان، 200 شہیدن ہُنٛد ثواب چھُ نامہ اعمالس منٛز۔ فطرتاً چھُ انسان لالچی۔ توے کوٚر مےٚ یہِ حدیث تۄہہِ خدمتس منٛز، کیازِ اَسہِ چھُ باسان کُنہِ ساتہٕ أسۍ چھِ صلوات پران، شاید چھُنہٕ کِہیٖنۍ رٹان۔ مگر یُس مجاہد بارڈرس پٮ۪ٹھ زخم کھٮ۪وان چھُ، تلوار کھٮ۪وان چھُ، تَمہِ پتہٕ چھُ رسول رحمت صلی اللہ علیہ وسلم فرماوان پننِس اُمتس، تۄہہِ نہ چھُنہٕ کُن گژھنٕچ ضروٗرت، مگر صرف ٲسۍزیو درود سوزان، یِم تُہنٛدِس یِم 200 شہیدن ہٕنٛدۍ ثواب یِمو تۄہہِ نامہ اعمالس پٮ۪ٹھ۔ بر شان شہید قاسم سلیمانی، بلند صلوات۔ علماء چھِ وارث انبیاء، اور انبیاء کیٛاہ چھِ کران؟ قومس حیات دِوان۔ توے آو إذا دعاكم لما يحييكم۔ ییٚمہِ ساتہٕ تۄہہِ تِم وننو، تُہۍ کٔرۍزیو لبیک۔ کیازِ؟ اتھ منٛز چھُ تُہُنٛد حیات۔ امیر المومنین علیہ الصلوۃ والسلام چھِ فرماوان، واریاہ زِندٕ انسانن، یِم بظٲہِر پکان ٲسۍ، کلام ٲسۍ کران، وۄتھان ٲسۍ، بیٚہوان ٲسۍ، مگر فرمووُن اصحابن، دوٚپنکھ، وٕچھِو، یِم چھِ زِندٕ مۄردٕ۔ سوال آو کرنہٕ، یا علی علیہ السلام، اسہِ ؤنۍتو، یِمے کتھٕ کران، یِم کِتھ پٲٹھۍ مۄردٕ؟ دوٚپُکھ، تِکیازِ یِم چھِنہٕ حقیٖقت سمجھان کِہیٖنۍ۔ یِمن چھِنہٕ بصارت کِہیٖنۍ، دِلٕچ بصارت۔ لہذا علامہ عباس انصاری، یُس زن ییٚمہِ قومُک قٲیِد، شیعہ سُنی اختلاف مٹاونس منٛز ییٚمۍ زن اکھ انتہٲیی رول کوٚر، اور بخصوص اللہ تعالیٰ سٕنٛدِ عظمت چھُم قسم، یہِ چھُس بہٕ وَژھِ وٲنٛجہِ وَنان تۄہہِ کہِ ییٚمہِ ساتہٕ علماء ہٕنٛدِ زبٲنۍ یا احادیثن منٛز تُہۍ بوزان چھِو، وٕچھان چھِو، نٮ۪مازِ کیٛاہ فضیلت چھِ، یِمن حالاتن منٛز اوترے عیادتس ییٚمہِ ساتہٕ أسۍ یِمن گٔے، بے ہوشی ہٕنٛدِس حالتس منٛز خبر تۄہہِ کیٛاہ آسیو وٕچھمُت، بار بار تھوٚد وۄتھان، کیٛاہ سا نٮ۪مازِ ہُنٛد وقت ما ووت؟ سبحان اللہ، یہِ اوس ایمان۔ الصلوات بر محمد و آل۔ بہرحال، اختصار چھُ بہٕ کران، شاید آسہِ مہمان عزیز یتھ عظیم مجلس منٛز، لہذا اختصارن چھُس یہِ عرض کران کہِ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ یَتھ مِلتَس، یَتھ قومَس، یُس وٕنکیٚنَس سوگوار چھُ، داغدار چھُ، بیٚیہِ پننہِ طرفہٕ، معاون الاسلام کہِ طرفہٕ اظہار تسلیت پیش کران۔ تہٕ انشاءاللہ، یِتھ پٲٹھۍ أسۍ صلواتہِ ہُنٛد تہِ تۄہہِ یہِ حدیث بیان کوٚر، یِہنٛدِ استقبال خٲطرٕ پرِ اکھ بر محمد و آل محمد صلی اللہ علیہ وسلم۔ سارنٕے مومنین چھےٚ گُزٲرِش، یِم ییٚتٮ۪تھ جاے چھِ، تِم تھاوَن پننہِ تشریٖف۔ یوکُن یی نہٕ وٕنکیٚس کِہیٖنۍ، کیٛازِ مہمان چھُ تشریٖف أنمٕتۍ، سٲری تھاوَن پننہِ پننہِ جایہِ تشریٖف۔ یِم زن راتھ ایرانس منٛز شہید گٔے، تِہنٛدٮ۪ن روحن پٮ۪ٹھ پرو ہدیہ ثواب سورۃ الفاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له أسۍ دِمو دعوت حاجی غلام رسول صٲبس، تِمن انہِ ڈائسس پٮ۪ٹھ تشریٖف۔ تِم کرن 2 منٹن اندر پنُن تعزیت نامہٕ۔ یِم چھِ یِمن سۭتۍ۔ حاجی غلام رسول، بر محمد و آل محمد۔ تھوڑا پٔکِو برونٛٹھ پہن۔ زیادٕ برونٛہہ پہن تھوڑا۔ یِم زن راتھ ایرانس منٛز شہید گٔے، تِہنٛدِ روحٕچ شانتی باپتھ بلند صلوات۔ 1 یا 2 منٹن منٛز کرٕ بہٕ پنُن کلام کلوز۔ اسہِ کوٚر آز برونٛٹھ 2-4 ؤری، آز برونٛٹھ 2-4 ؤری کوٚر اسہِ نجفِ اشرفس منٛز سید علی سیستانی صٲبس سۭتۍ مُلاقات۔ مےٚ چھُ وَنُن، یہِ بوٗزِو، یہِ چھَنہٕ أکِس عام نفرٕ سٕنٛز مجلس کینٛہہ، بس مثال چھےٚ یِژٕے وَنٕنۍ۔ سید علی سیستانی صٲبس سۭتۍ کوٚر اَسہِ مُلاقات۔ اَسہِ کوٚر تِمن عرض، ٹرانسلیٹرس ووٚن اَسہِ، أسۍ چھِ تَتہِ مظلوٗم ہندوستانس منٛز۔ ٹرانسلیٹر ییٚلہِ سٲنۍ کتھ واتنٲو جنابن تام، گۄڈٕنِچ کتھ ؤنۍ تِمو اورٕ، تُہۍ کٔرِو علم حٲصِل، پنٕنۍ شُرۍ لیکھنٲیِو، پرنٲیِو، شیعہ سُنی تھٲیِو اتفاق اتحاد، تُہۍ چھِو نہٕ مظلوٗم کینٛہہ۔ تِم کتھٕ فالو کران ٲسۍ یِم جناب، یِہٕنٛز تُہۍ مجلس منٛز آمٕتۍ چھِو۔ سُہ چھو تۄہہِ بخوٗبی پتہ، یِم کِتھ پٲٹھۍ ٲسۍ تِم چیٖز فالو کران۔ یِم کِتھ پٲٹھۍ ٲسۍ تِمن چیٖزن پٮ۪ٹھ عمل کران، تہِ چھِ وٕنکیٚس رَنان انشاءاللہ رحمان۔ یِم زَن اَسہِ سیستانی صٲبَن تَتہِ وۄنۍ نجفِ اشرفَس منٛز کَتھٕ، تِم آسہٕ امپلیمنٹ کٔرمٕژ مرحوٗمو پنٛنِس پانَس پٮ۪ٹھ۔ انشاءاللہ اَسہِ تہِ دِیِن تِمَن کَتھَن پٮ۪ٹھ توفیٖق، انشاءاللہ تِمَن کَتھَن پٮ۪ٹھ توفیٖق۔ بہٕ کَرٕ عرض، صلوات پٔرۍتو لول سان، صلوات چھَنہٕ لول سان گژھان کینٛہہ۔ اگر تُہُنٛد بَچہٕ یا میون بَچہٕ راتھ شیرازَس منٛز آسہِ ہے شہیٖد گژھِ ہے، أسۍ کرو تِمن بچن یہِ ہدیہِ، یہِ صلوات، بُلند صلوات۔ یِمنٕے شہیٖدن قاسم سلیمانیَس أکِس منٹس منٛز زٕ جملہٕ یا ترٛےٚ جملہٕ۔ آواز حق کی خاطر سرور نے سر دیا، انسانیت پہ ہے عنایت حسین کی، انسانیت پہ ہے عنایت حسین کی۔ قاتل نے کھینچا خنجر، ایک وار کر دیا، سجدے میں سر ہے دیکھو شہادت حسین کی، سجدے میں سر ہے دیکھو شہادت حسین کی۔ مل جائیں گے محمد، مل جائیں گے خدا، جب دل میں ہوگی سچی محبت حسین کی، جب دل میں ہوگی سچی محبت حسین کی۔ بیدار ہوگا انسان، وہ دن بھی آئے گا، کھل جائے گی جہاں پر حقیقت حسین کی، کھل جائے گی جہاں پر حقیقت حسین کی۔ زر چیز کیا ہے، خون اصغر بھی دے دیا، ہے بے مثال بے شک سخاوت حسین کی، ہے بے مثال بے شک سخاوت حسین کی۔ زر چیز کیا ہے، خون اصغر بھی دے دیا، ہے بے مثال بے شک سخاوت حسین کی، ہے بے مثال بے شک سخاوت شہید کی۔ لول سان پٔرۍزیو، لول سان پٔرۍزیو۔ یُس یُس یژھان آسہِ 14 معصومن علیہ الصلوۃ والسلام ہٕنٛز زیارت کرٕنۍ، یِم آز تام گُزرے، تِمن کرو أسۍ ہدیہِ، یہِ کروکھ ہدیہِ زٕ مرتبہ۔ یِم آز تام میون ہیہر باب، میٲنۍ ماس، میون یِم تہِ رازمالہٕ، یِم حاضریٖن ہٕنٛدۍ اسلاف گُزرے، چاہے ییٚتٮ۪تھ شیعہ چھا، سُنی چھا، یِم چھِ تِم چھِ، یِمن ہٕنٛدۍ یِم گُزرے، یِم شہیٖد گٔے، یِمن نہٕ کُنہِ کانٛہہ ناو ہٮ۪نہٕ وول، تِمن کرو أسۍ ہدیہِ کرو۔ اَمیُک ثواب واتہِ تِمن شہیٖدن، ہدیہِ کرو یِمن تازٕ معلوٗمن۔ زٕ مرتبہ زٕ صلوات۔ والسلام۔ جزاک اللہ، جزاک اللہ۔ جناب زینب کبریٰ سلام اللہ اکبر صلوات۔ عباس صٲب نہِ ایصالِ ثواب باپتھ برشانِ حبیبِ کائنات رحمت للعالمین بآواز پاک صلوات۔ علی کا نام اعظم، علی خود اسم اعظم ہے۔ علی کا نام اعظم، علی خود اسم اعظم ہے کہ جس نے بھی پکارا اس کے کام آیا۔ مومنین کرام، ییٚمہِ چیٖزُک، ییٚمہِ عملہِ ہُنٛد تۄہہِ انتظار اوس، تہٕ تُہۍ سٲری ٲسِو شوقہٕ سان تَتھ وقتَس پیاران زِ مہمان کر اَنَن تشریٖف، تِم کرن رسمن سُہ عمل اکھ، یتھ زن ناو چھِ عمامہ گزاری یا دستار بندی۔ چونکہ یِتھ پٲٹھۍ تُہۍ زانان چھِو، حجت الاسلام والمسلمین مولانا مسرور عباس انصاری، یِہٕنٛز دستار بندی تہٕ عمامہ گزاری چھےٚ قُمس منٛز بدست مبارک آیت اللہ مطاری شیرازی سٕنٛدیو گٔمٕژ۔ یعنی عملاً حقیقتاً، یعنی یہِ چھُ سارنٕے اَسہِ خبر، قُمس منٛز چھےٚ بدست مبارک آیت اللہ مطاری شیرازی، تِمو چھےٚ دستار بندی تہٕ عمامہ گزاری کٔرمٕژ۔ مگر رسماً وٕنکیٚس ٲسۍ سٲری منتظر زِ نمایندۂ ولی فقیہ حضرت آیت اللہ العظمیٰ سید علی خامنہ ای مدظلہ الاعلیٰ، تِہنٛدِ نمایندٕ سٕنٛدِ طرفہٕ تِم کرن رسماً دستار بندی۔ ییٚلہِ أسۍ یِمن جنابن، یعنی یہِ عمل کرو، امیُک آغاز کرو، تۄہہِ سارنٕے مومنیٖنن چھِ گُزٲرِش زِ تَمہِ ساتہٕ تھاوَن سٲری تعظیٖم پننہِ جایہِ روزو اِستاد، أسۍ کرو استقبال۔ صلی محمد و آل محمد صلوات۔ أسۍ دِمو کینٛہہ نعرٕ گۄڈٕ تہٕ تُہۍ دیٖزیو جواب۔ اللہ اکبر۔ اللہ اکبر۔ دست خدا بر سر ما۔ دست خدا بر سر ما۔ تُہۍ وٕچھِو بوٗیہِ خمینی آمد۔ صلی علی محمد۔ صلی علی محمد۔ ممنون و متشکریم از جناب مهمان گرانقدر، حجت الاسلام والمسلمین آقای سید علی موسوی زاده، نماینده ولی امر المسلمین حضرت آیت الله العظمی سید علی خامنه‌ای مدظله الاعلی که در سرزمین کشمیر که به نام ایران کوچک تشریف آورده و همه ما را خوشحال کرده. از تشریف آوری مهمان گرانقدر دل ما را شاد و چشمان ما منور شده. مردمان کشمیر ایران را دوست دارند و الان بوی خمینی و امام خامنه‌ای حس می‌کنند. از مهمان گرانقدر حجت الاسلام والمسلمین آقای سید علی زاده می‌خواهیم که از دستان مبارک ایشان حجت الاسلام والمسلمین مولانا مسرور عباس انصاری را عمامه گذاری و دستاربندی کنند و چند لحظه مؤمنین را از قرابت خود حقیقتاً چھُ تۄہہِ اِنتظار، یعنی أسۍ وَنو خوش آمدید، welcome پننِس رہبر معظم سید علی خامنائی مدظلہ الاعلیٰ سٕنٛدِس نُمٲیندس، یِمو زن ایران پٮ۪ٹھ تشریف چھُ اوٚنمُت، یِمو زن پنُن تعزیت نامہٕ تَمی دۄہ سوٗزمُت اوس، یعنی از طرفِ دفترِ رہبری، تہٕ وٕنہِ تہِ چھُ پنُن نُمٲیندٕ سوٗزمُت اَمہِ عملہِ خٲطرٕ۔ أسۍ دِمو یِمن دعوت، تُہۍ سٲری تھٲیِو پننہِ جایہِ تشریف۔ بر محمد و آل محمد صلوات۔ اللہ اکبر۔ اللہ اکبر۔ دست خدا بر سر ما۔ زندہ ہے خمینی، زندہ ہے۔ زندہ ہے۔ رہبر کی شکل میں زندہ ہے۔ نعرہ رسالت۔ یا رسول اللہ۔ نعرہ حیدری۔ یا علی۔ اللہ اکبر۔ خامنائی رہبر۔ اللہ اکبر۔ خامنائی رہبر۔ نعرہ رسالت۔ یا رسول اللہ۔ لا شرقیہ ولا غربیہ۔ اسلامیہ، اسلامیہ۔ نعرہ بلند صلوات۔ نعرہ تکبیر! اللہ اکبر! نعرہ بر سر ما، دست خدا بر سر ما۔ برای سلامتی اسلامی جمهوری ایران و سلامت آیت الله رهبر سید علی خامنه‌ای، بر شان محمد و آل محمد بلند صلوات. نہ کوفی ہے اور نہ ہم شامی ہے، نہ کوفی ہے اور نہ ہم شامی ہے، ہم رہبر کے بس حامی ہے۔ خون رگوں میں جو بہتا ہے، لبیک خامنائی کہتا ہے۔ نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! پنج نعرۂ پنجتن، ایک نعرۂ حیدری! یا علی! اللہ اکبر! خامنائی رہبر! اللہ اکبر! خامنائی رہبر! اللہ اکبر! خامنائی رہبر! مردہ باد، مردہ باد! امریکہ مردہ باد! مردہ باد، مردہ باد! اسرائیل مردہ باد! ایک سے بڑھ کر ایک ذلیل! امریکہ اسرائیل! ایک سے بڑھ کر ایک ذلیل! امریکہ اسرائیل! وائٹ ہاؤس مٹ جائے گا، روضۂ علی رہ جائے گا۔ وائٹ ہاؤس مٹ جائے گا۔ بر شان امام زمانہ، بآواز بلند صلوات۔ یہِ چھُ وٕچھُن پوٗرٕ ورلڈ، سُہ چھُنہ ییٚتہِ وٕچھُن۔ بس تُہۍ بوٗزِو سٲری۔ خوش آمد گل به این کاشانهٔ من، خوش آمد گل به این کاشانهٔ من، که پر شد شادمانی خانهٔ من. بیا تا می‌توانی خوشدلی کن، بیا تا می‌توانی خوشدلی کن، صفایی ده تو هر دم کلبهٔ من. بر محمد و آل محمد صلوات. اللهم صل على محمد وآل محمد. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، بارئ الخلائق أجمعين، باعث الأنبياء والمرسلين، ثم الصلاة والسلام على سيدنا وحبيبنا وطبيب قلوبنا أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. وآله الطيبين الطاهرين المعصومين. إنما يخشى الله من عباده العلماء. بسیار خوشحال و خوشوقتیم که در جمع بسیار صمیمی و باصفای مردم کشمیر، مردم پر از احساس و پر از عشق و علاقه قرار داریم و خداوند این توفیق رو به ما داد که در جمع شما حاضر بشویم. خب، بسم الله الرحمن الرحیم۔ یِمو کٔر آیہِ قرآنٕچ تلاوت تۄہہِ برونٛہہ کنہِ۔ تَمہِ پتہٕ فرموو یِمو زِ بہٕ چھُس واریاہ خۄش زِ بہٕ چھُس وٕنکیٚس کشمیٖر کٮ۪ن تِمن لوٗکن منٛز یِم زن پاک تہٕ منزہ چھِ۔ یِم زن عشق تہٕ احساس سۭتۍ بٔرِتھ چھِ۔ بہٕ چھُس خۄدایس کُن شُکر کران زِ تِمو دیُت مےٚ توفیٖق، بہٕ ووتُس یتھ سرزمیٖنس۔ امروز به مناسبتی در اینجا جمع شدیم که نه تنها برای مردم کشمیر، بلکه برای جهان اسلام در حقیقت مایهٔ تأسف و سوگواری است. و این جلسه به مناسبت شخصیتی برگزار شده است که عمر خود را برای رشد و ارتقا و تعالی جامعهٔ اسلامی سپری کرد. از مرزهای کشمیر فراتر رفت، در مناطق مختلف شناخته شد و حتی در جمهوری اسلامی ایران هم شخصیت شناخته شده‌ای بود. یِمو فرموو، آز یتھ مناسبتس منٛز أسۍ یوٚتتھ جمع گٔے، یہِ چھُنہٕ نہ صرف کشمیٖر کٮ۪ن لوٗکن خٲطرٕ یعنی افسوس تہٕ تعزیت، نہ، بلکہِ پوٗرٕ دُنیا تہٕ علی الخصوص ایران چھُ یتھ غمس منٛز تۄہہِ سۭتۍ مغموم۔ بیٚیہِ تٔمِس شخصہٕ سٕنٛدِ خٲطرٕ گٔے أسۍ جمع تہٕ یور آے، یُس زن نہ صرف پننِس معاشرس خٲطرٕ صرف کٲم اوس کران، یُس نہ صرف پننِس یتھ وادی کشمیٖرس منٛز أمِس زانان ٲسۍ، بلکہِ امہِ کشمیٖر کیو باؤنڈریزو نٮ۪بر تہِ ییٚلہِ تِم درٛاے، تِم چھِ یِوان پرٛٮ۪تھ جایہِ پہچاننہٕ۔ علی الخصوص چھِ تِہنٛز پہچان ایرانس منٛز واریاہ زیادٕ۔ مرحوم حجت الاسلام والمسلمین جناب مولانا عباس انصاری چند ویژگی داشت که من در این چند دقیقه خدمت عزیزان عرض می‌کنم. مرحوم و مغفور حجت الاسلام والمسلمین مولانا عباس انصاری، تِم چھِ واریاہن خصوٗصیتن ہٕنٛدۍ حٲمِل۔ تہٕ تِمو خصوٗصیتو منٛز کرٕ بہٕ کینٛہہ خصوٗصیت تۄہہِ درمیان بیان۔ اولین ویژگی ایشون این بود که عالم بود، یعنی دانشمند بود، زمان خودش رو کاملاً می‌شناخت، با شرایط و تحدیات و مشکلات جامعهٔ خودش آشنا بود و با علم به دین و علم اجتماع در حقیقت توانست در میان جامعه موفق بشود. گوٚو، گۄڈٕنِچ خصوٗصیت چھےٚ یِمن مرحوٗمن ہٕنٛز یہِ، یِم ٲسۍ عالم، بیٚیہِ ٲسۍ دانشمند۔ اَتھ سۭتۍ سۭتۍ یِمو اوس زمان پنُن پرزنومُت زِ سٲنِس جامعس منٛز کۄم مُشکِلات چھِ، اور بیٚیہِ ٲسۍ یِم علمہٕ تہٕ اَمہِ دانشمندی سۭتۍ پنُن پان اَتھ باقین، یعنی باقین ٲسۍ مُستفیٖد کران۔ دومین ویژگی ایشون این بود که درد دین داشت، یعنی واقعاً دلش به حال دین می‌سوخت و با تمام وجود خودش رو برای خدمت به دین عرضه کرده بود، آسایش خودش رو، راحتی خودش رو، آرامش خودش رو فدای دین کرد. خب، دوٚیِم خصوٗصیت ٲس یِمن منٛز یہِ، یِمن منٛز ٲس دردِ دیٖن، یعنی دیٖنٕچ دگ ٲس۔ دیٖن خٲطرٕ اوس یِہُنٛد دِل آسان ہر ہمیشہٕ بے تاب اور ہر ہمیشہٕ کٔرٕکھ دیٖنس خدمت۔ اتھ سۭتۍ سۭتۍ ہمیشہٕ ترٛووُکھ پنُن آرام، بے قرار ٲسۍ گژھان امہِ دیٖن کہِ باپتھ۔ سومین ویژگی این بود که فردی بود بسیار ساده‌زیست، زندگی بسیار ساده، به دنبال جمع کردن اموال نبود. تمام وجودش رو، منزلش که شما اگر می‌رفتید، منزل ساده، زندگی بسیار زاهدانه‌ای داشت و در حقیقت مسیرش مسیر مولاش حضرت علی علیه السلام بود. یہِ چھِ اہم خصوٗصیت یِمو یہِ بیان فرمٲیِتھ زِ یِم ٲسۍ سُہ اکھ فرد، سُہ اکھ شخصیت، یِم زن بالکل سادٕ ٲسۍ۔ یِمو کٔر نہٕ پنٕنۍ زندگی یتھ منٛز صرف زِ أسۍ کرو مال و دولت کرو جمع۔ حقیقتاً یِمو فرموو یہِ تہِ، اگر تۄہہِ تِہُنٛد گرٕ تہِ آسہِ وٕچھمُت، سُہ چھُنہٕ تِتھ پٲٹھۍ سُہ مکانہ یِتھ پٲٹھۍ زن باقین عیش مند لوٗکن ہُنٛد آسان چھُ۔ گویا أمۍ یِمو جناب اوس پنٕنۍ زندگی حضرت علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛز روشس پٮ۪ٹھ پکنٲومٕژ۔ صلوات پٔرِو۔ و شاید این حدیث شریف که می‌فرماید که «إذا مات العالم سلموا في الإسلام سلمة لا يصدها شيء»، اشاره به همین شخصیت دارد که اگر ترجمهٔ این حدیث اینه که اگر عالمی از دنیا برود، هیچ چیزی نمی‌تواند جای اون عالم رو پر کند. مراد از این عالم امثال مرحوم انصاری هستند. یِمو فرموو، شاید یُس زن یہِ حدیث مبارک یِمو بیان کوٚر، مثلاً اگر عٲلِم ییٚمہِ دُنیا گژھان چھُ، کانٛہہ چیٖزا چھُنہٕ تٔمۍ سٕنٛز جاے پوٗرٕ ہٮ۪کان کٔرِتھ۔ گویا یہِ حقیٖقتاً چھُ یہِ حدیث مبارک اَسہِ، یعنی شاید حقیٖقتاً چھُ باسان یہِ حدیث مبارک چھُ مولانا محمد عباس انصاری صٲبنِس شخصیتس مُتعلق آمُت وننہٕ۔ هرچند رفتن ایشون برای ما بسیار دردناکه، حضور ایشون رو ما در جمعمون امروز نداریم، اما مسلماً این رو قائل بهش هستیم که بعد از یک عمر درد دین داشتن، بعد از یک عمر درد مردم رو داشتن، به فکر مردم بودن، امروز ایشان مهمان رسول الله در بهشت خواهد بود. ہو، یِمو فرموو، حقیٖقتاً یِہُنٛد ییٚمہِ دُنیا منٛز گژھُن چھُ اَسہِ خٲطرٕ واریاہ دردناک۔ مگر یہِ تہِ پزِ، یہِ تہِ چھُ قابل ستائش، حقیٖقتس منٛز آسہِ بہشتس منٛز أمۍ سُنٛد اعلیٰ مقام۔ کیازِ یِمن ٲس ہمیشہِ لوٗکن ہٕنٛز درد، یِمن ٲس ہمیشہِ لوٗکن ہٕنٛز فِکر۔ حقیٖقتاً آسن یِم وٕنکیٚس جنتس منٛز مہمان نصر اللہ۔ صلوات پٔرِو۔ ویژگی دیگر مرحوم انصاری دغدغهٔ وحدت و اتحاد بین مسلمانان بود. قریب 30 تا 40 سال قبل ایشون دغدغهٔ داشت که بین مسلمان‌ها نباید تفرقه باشد. این شیعه، اون سنی، این صوفی، اون به اصطلاح بریلوی، اون دیوبندی، اینها رو گذاشت کنار و با یک نگاه و افق بسیار بلندی به فکر این بود که مسلمانان همه در کنار هم باشند و بین مسلمانان تفرقه نباشد. ہو، یِمو فرموو، ساروی کھۄتہٕ بٔڑ خصوٗصیت ٲس یعنی مرحوٗم سٕنٛز یہِ زِ یِمن ٲس ہمیشہِ کوٗشِش زِ وحدت بین المسلمین، یعنی مُسلمانن منٛز گژھِ پانہٕ ؤنۍ اتحاد تہٕ وحدت۔ یِہُنٛد فرماوُن چھُ یہِ زِ یعنی 40 ؤری یا 50 ؤری برٛونٛہہ ٲس یِمن جنابن یہِ فِکر زِ مُسلمانن منٛز گژھِ نہٕ یہِ کنسپٹ روزُن، کُس چھُ وہابی، کُس چھُ دیوبندی، کُس چھُ شیعہ، کُس چھُ سنی، بلکہِ یِمن ٲس یِہوٚے فِکر آسان تتھ وقتس منٛز تہِ زِ مُسلمان گژھن نہٕ پانہٕ ؤنۍ پراکنڈٕ الگ الگ روزٕنۍ، تِم گژھن ہر ہمیشہِ اتحادس وحدتس منٛز روزٕنۍ۔ حتی من به نظرم مرحوم انصاری نگاهش فرادینی بود، صرفاً نگاه اسلامی نبود، حتی اهل گفتگو با سایر ادیان هم بود، با هندوئیسم، با سیکیسم و سایر ادیان هم ایشان ارتباط داشت و تعاملات خودش رو سامان داده بود. ہو، حتیٰ کہ یِہٕنٛز فِکر ٲس نہٕ صرف یعنی وحدت و اتحاد بین المسلمین نہ، بلکہِ یِہٕنٛز نظر ٲس اسلام نٮ۪بر تہِ۔ یِمن اوس ہر ہمیشہِ یہِ روش روٗزمُت، یِم ٲسۍ باقین ادیانن سۭتۍ، سِکھن سۭتۍ، غیر مسلمن سۭتۍ تہِ گفتگو کران، تاکہِ یُس زن انسٲنیت چھےٚ، سۄ روزِ پانہٕ ؤنۍ متحد۔ ما این تسلیت رو و این درگذشت این بزرگوار و این شخصیت بزرگ جهان اسلام رو از طرف خودم و حضرت آیت الله مهدوی پور، نمایندهٔ رهبری در هندوستان، و همچنین مقام معظم رهبری خدمت فرزندان ایشون، به ویژه جناب مولانا حجت الاسلام و المسلمین مسرور انصاری تسلیت عرض می‌کنیم. و امیدواریم که مسیر ایشان همچنان پننہِ طرفہٕ بیٚیہِ نُمٲیندٕ ولی فقیہ آیت اللہ مہدوی پوٗر، بیٚیہِ علی الخصوص رہبر معظم سید علی خامنہ ای مدظلہ العالی، یِہنٛدِس مرحوم سٕنٛدِس فرزندس حجت الاسلام والمسلمین مولانا مسرور عباس انصاری صٲبس تسلیت تہٕ تعزیت پیش کران۔ بیٚیہِ چھم اُمید زِ انشاءاللہ، اُمید یعنی مولانا مسرور عباس انصاری تھاوان یہِ مِشن یُس زن یِہنٛدِس باب صٲبُن اوس، سُہ تھاوان برقرار۔ صلوات پٔرِو۔ باز هم تشکر می‌کنم از همهٔ عزیزان و سلام گرم مردم ایران، مقام معظم رهبری رو خدمت همهٔ عزیزان حاضر در اینجا عرض می‌کنم و امیدوارم که انشاءالله امروز ما مهمان شما هستیم، روزی هم ما میزبان شما در کشور جمهوری اسلامی ایران باشیم. السلام علیکم و رحمة الله و برکاته. ٲخرس پٮ۪ٹھ چھُس بہٕ تۄہہِ سارنٕے ہُنٛد شُکر گُزار، بیٚیہِ علی الخصوص ییٚلہِ بہٕ ییٚمہِ زٔمیٖن پٮ۪ٹھ واپس تشریٖف نِمہٕ ایران، زِ حقیٖقتاً تُہٕنٛز یہِ مہمان نوٲزی، تُہُنٛد یہِ جذبہٕ، تُہُنٛد یہِ شوق تہٕ تُہُنٛد یہِ عشق، یہِ کرٕ بہٕ سورُے رہبرس برونٛہہ کنہِ تِمن بیان زِ تِمن منٛز کوٗتاہ عشق چھُ۔ برائے سلامتی رہبر معظم آواز بلند صلوات۔ انشاءاللہ وۄنۍ کرو أسۍ تَمہِ عملہِ ہُنٛد آغاز۔ از مہمان گرامی قدر حجت الاسلام والمسلمین آقای حسین علی صادقی، دستان مبارک شان حجت الاسلام والمسلمین مولانا مسرور عباس انصاری را دست بر محمد و آل محمد آواز بلند صلوات۔ پتھر بِہِو، پتھر بِہِو۔ پتھر بِہِو سا سٲری۔ بِہِو پتھر سٲری۔ الله أكبر. الله أكبر. يا رسول الله. الله، الله، يا الله. الله، الله، يا الله. الله أكبر. الله، الله، يا الله. ارسبا، ارسبا، فاتی گۄڈٕ۔ الله أكبر. محمد و آل محمد آواز بلند صلوات۔ سٮ۪ٹھاہ معذرت، سٮ۪ٹھاہ معذرت، ییٚتہِ چھِ جایہِ ہٕنٛز کمی، چوٗنٛکہِ یِم معاملہٕ حضرات ییٚتہِ پٮ۪ٹھ بِہِتھ ٲسۍ، تِم نیران، یِم زَن محمد وآل محمد آواز بلند۔ یِمن چھےٚ یہِ کَتھ گُزٲرِش، یِمن ییٚمہِ سایڈٕ تشریٖف، یورٕ چھِ نیران ییٚمہِ سایڈٕ، ییٚمہِ سایڈٕ۔ ییٚمہِ طرفہٕ، ییٚمہِ طرفہٕ۔ یۄس زَن اِنتِظامیہ باڈی چھِ، تِم تھاوَن خاص خیال۔ یِم زَن ییٚمہِ طرفہٕ یِوان چھِ، تِم ییٚمہِ طرفہٕ۔ عارفین محمد وآل محمد صلوات۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا لله وإنا إليه راجعون. مولوی عباس انصاری صٲب، یہِ چھُنہٕ کُنہِ تعارُفُک محتاج کِہیٖنۍ۔ البتہ ترٛٮ۪ن کَتھَن منٛز وَنہٕ بہٕ اَکٕے کَتھ۔ یِم سٲنۍ جوان چھِ، یِم لۄکٕٹۍ بَچہِ چھِ، یِم گژھن گَرٕ پنٛنٮ۪ن بُزرگَن پرٛژھٕنۍ مولوی صٲبٕنۍ زِندگی کیٛاہ ٲس۔ یِم کٔرِن سُہ وقت یاد، ییٚمہِ وِزِ نہٕ ییٚتہِ ٹرانسپورٹٕکۍ وسٲیِل ٲسۍ کِہیٖنۍ، اور یہِ مولوی صٲب اوس واتان سوپور پٮ۪ٹھ ٹاونَس نِکُرِس پٮ۪ٹھ۔ اور ذاکرین حضرات، اگرے کانٛہہ تہِ تۄہہِ أمۍ سٕنٛز زِندگی ہُنٛد پہلو رَٹُن چھُ، سُہ چاہے سمٲجی چھُ، سُہ چاہے دینی چھُ، سُہ چاہے سیٲسی چھُ، ییٚتہِ زَن أمۍ سٕنٛدۍ یِم صفات بیان کَرٕنۍ، اَکھ کِتاب بَناوٕنۍ، یہِ چھُ واریاہ کینٛہہ طویل وقتَس منٛز بیان کَرُن مُشکِل۔ مگر اَکھ کنکلوٗڈِنٛگ پیراگراف اگرے أسۍ وَنو، سیٲسی، سمٲجی تہٕ دینی، اگرے ژےٚ سیٲسی شعوٗر چھُے، کر أمِس پٮ۪ٹھ عمل پیرا۔ اگرے ژےٚ دینی فِکر چھے، کر ژٕ أمِس لبیک۔ اگرے ژٕ سماجس چھُکھ یژھان پنٕنۍ خدمت کرُن، کر أمِس سۭتۍ لبیک۔ آیا ژٕ سمجھ کیٛاہ أمِس رہبرس منٛز چھا کانٛہہ سُہ چیٖز خٲلی یُس ژٕ ہٮ۪ککھ نہٕ رٔٹِتھ؟ ژٕ کر تصور، یِم زن أمۍ سٕنٛز 86 ؤری زندگی ٲس، تَمیُک وٕنکیٚس دیُت کیٛاہ چھُ؟ اگرے أسۍ نِمو 4 ؤری برونٛٹھ یا 6 ؤری برونٛٹھ، یہِ چھُ سُے رہبر ییٚمۍ 3 کرور رۄپیہِ پراپرٹی پنٕنۍ ترٛٲو یَتھ قومس خٲطرٕ۔ دوٚپُن، اَسہِ چھِ سکوٗلن ہٕنٛز ضروٗرت۔ کیٛاہ وٕنکیٚس زمانس چھا یہِ مُمکِن؟ بوے چھُ بٲیِس چندس پھران، مگر سون رہبر چھُ قومس دِوان۔ اگرے تُہۍ مولوی صٲبنِس گرس منٛز ٲسِو یِوان، کیٛاہ مسروٗر صٲب اوسا آسان أتھۍ مسندس پٮ۪ٹھ بِہِتھ، یَتھ پٮ۪ٹھ مولوی صٲب اوس آسان؟ زٕہٕنۍ اوس نہٕ آسان۔ کیٛازِ مسروٗر صٲبس چھِ یہِ تربیت، ییٖتِس کالس عباس صٲب حیات چھُ، میٲنۍ تابعدٲری چھِ عباس صٲب۔ کیٛاہ یہِ چھَنا حقیٖقت؟ اور یِہوٚے چھُ اَسہِ پٮ۪ٹھ تہِ واجب، اَسہِ پٮ۪ٹھ تہِ أتھۍ پٮ۪ٹھ عمل پیرا سپدُن۔ اَسہِ چھِ أمِس رہبرس اگر اَسہِ خراج عقیدت پیش چھُ کرُن، اَسہِ چھُ أمۍ سٕنٛدٮ۪ن یِم زن فِکر ٲس، تَتھ چھُ اَسہِ لبیک کرُن۔ مۄختصرن منٛز اگر أسۍ واقعی یِم جذبات برونٛٹھ پکناوُن چھِ، اگر أسۍ واقعی یہِ علم روشن تھاوٕنۍ چھِ، تیٚلہِ چھُ اَسہِ أمِس لبیک کرُن۔ اَسہِ چھُ مولانا مسرور عباس صٲبس سۭتۍ تن من سۭتۍ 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 روزُن، تاکہِ یہِ مِشن سپدِ کامیاب۔ بہٕ چھُس ییٚتٮ۪ن پننہِ طرفہٕ، اوقاف امامیہ طرفہٕ، اتحاد المسلمین یوٗنٹ طرفہٕ محمد یاسین صٲبس، حاجی محمد عبداللہ ڈار صٲبس ونان، تِم کرن مولوی صٲبس اظہار تعزیہ ییٚتٮ۪س پیش۔ باقی والسلام۔ بیٚیہِ لَٹہِ چھَم مومِنَن گُزٲرِش کہِ پرٛٮ۪تھ اکھ اِنسان چھُ پننہِ پننہِ جایہِ کینٛہہ پنُن ثقافت تہٕ کلچر پرٛزرو کران۔ یِتھ پٲٹھۍ اَسہِ وٕنکیٚس مہمان خصوصی تشریف فرما چھِ، یہِ چھُ وٕنکیٚس کُلہِ ایرانس رِپرٛزنٹ کران۔ أسۍ تہِ چھِ سٲری پننِس کشمیٖرس رِپرٛزنٹ کران یِمن پٲٹھۍ۔ سارنٕے چھےٚ گُزٲرِش، یِم زن چھِ یژھان واتُن تِم یِن۔ یا یِمن نحمده ونصلي على رسوله الكريم. وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. سون مرحوٗمس یُس قائد رہنما اوس مُلکہِ کشمیٖرُک، اتحاد المسلمینُک بٲنی اوس، اور تۄہہِ چھَنہٕ یاد، ییٚمہِ ساتہٕ مہاجر ہاشمٲنی تحریٖک ٲس، ییٚمہِ ساتہٕ حصوٗلِ بویہِ مُقدس جناب نبی رحمت صلی اللہ علیہ وسلم حضرت بل اوس، 3 بجے، 4 بجے راتھ اوس یہِ آسان۔ برابر 3-4 بجے راتھ اور تَمہِ ساتہٕ أمۍ چھُنہٕ زانٛہہ تہِ ایٖماندٲری سان ووٚنمُت۔ أمۍ اوس وَنان، یہِ اوس برابر ییٚمہِ قومُک سُہ رہنما، یُس اوس دَپان، ییٚتہِ گوٚژھ مُسلمان اَکھ آسُن، ییٚمِس ییٚتٮ۪ن سیٚوِ پٮ۪ٹھ ہمیشہِ چھِ لا الہ الا اللہ محمد رسول اللہ۔ سٲنۍ کِتاب چھِ اَکھ، سون کعبہٕ چھُ اَکھ، سون دیٖن چھُ اَکھ۔ مُسلمانو، انتہٲیی چھُ وٕنکیٚنَس تۄہہِ تھاوُن اپناوُن، یَتھ مِشنَس أمۍ کامیٲبی کٔر، سُہ گوٚو حضرت امام حسن مجتبیٰ سُنٛد، حضرت امام عالی مقام شہید کربلا، حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ شاہد کبریا امام حسین، شافع دوسرا امام حسین، قرۃ العین سید الثقلین، جگر مرتضیٰ امام حسین۔ قیامتس تام آسہِ نہٕ مُسلمانن سۭتۍ شہید کربلا ہُنٛد اکھ نفر یِمو اسلام تھوٚو قٲیِم تہٕ دٲیِم پننہِ خوٗنہٕ سۭتۍ، پننہِ پاک شہادت سۭتۍ۔ اَمِچ مِشن کٔر، اَمِچ مِشنٕچ کامیٲبی کٔر ییٚتہِ کیو علماء، یَتھ منٛز حضرت میر واعظ کشمیر مولوی محمد یاسین ہمدانی، یُس سالہا سال شیر خانن منٛز روٗد، سٲنِس قائدس حضرت مولانا محمد عباس انصاری۔ وۄنۍ چھُ تۄہہِ اکھ عرض میٲنۍ، یِتھ کٔنۍ تُہۍ عباس صٲبس ہمیشہِ ٲسِو ہر رنگہٕ تعاوُن اشتراک دِوان دیٖنہٕ کٮ۪ن معاملن منٛز، یِتھے کٔنۍ چھُ مسرور صٲب، أمِس تہِ آسہِ تِمے صفت پروردگارن کٔرمٕتۍ، یِم أمِس اِنسان۔ بہٕ چھُس میر واعظ کشمیر مولانا ریاض احمد ہمدانی، ییٚتٮ۪تھ چھُ محمد یاسین ہمدانی، منصبدار خانقاہ معلیٰ علی، سُہ تہِ ونہِ تۄہہِ، اللہ تعالیٰ کٔرِنۍ۔ اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات بحق ثواب الفاتحة. الحمد لله. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. بسم الله الرحمن الرحيم. قل هو الله أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. قل أعوذ برب الفلق. قل أعوذ برب الناس. لا إله إلا الله وحده لا شريك له، إلها واحدا، أحدا، صمدا، فردا، وترا، حيا، قيوما، دائما، أبدا. لم يتخذ صاحبة. حضرت بانی اسلام کشمیر، ییٚمۍ ییٚتہِ اسلام اوٚن، یِم حضرت امیر کبیر تہِ چھِ، حضرت شہزادی امام حسن تہٕ حسین ہٕنٛدٮ۪ن ذُریاتن منٛز حضرت خواجہ محی الدین چشتی تہِ چھُ یِوان، حضرت غوث الاعظم تہِ چھُ یِہنٛدی ذُریاتن منٛز۔ اللہ تعالیٰ کٔرِنۍ تٔمِس سٲنِس بٔڑِس سینہٕ منٛز روزِ قیامتس تام زِندٕ۔ مےٚ چھِ وۄمید تُہۍ کٔرِو تِتھَے کٔنۍ تَس تہِ تعاوُن، أمۍ سٕنٛدِس فرزندس تہِ کٔرِو۔ السلام علیکم۔ سارنٕے چھِ گُزٲرِش، تِم کرن خاموشی اختیار، آرام سان بوزُن۔ بیٚیہِ چایہِ ہُنٛد انتظام چھُ نیٚبرٕ کنہِ، یِم زن احسان چھِ، تِم چٮ۪ن نیٚبرٕ کنہِ آرام سان چاے۔ بیٚیہِ یِمن زیادٕ وقت گوٚو، تِم تہِ نٮ۪بر تشریٖف۔ حضرت محمد و آلِ محمد آواز بلند صلوات۔ مےٚ چھِ ٹریننگ کٔرمٕژ۔ مےٚ چھُ ڈپلوما تہِ۔ دوٗر گژھُن۔ ہے، یہِ چھُ غلط کران، یہِ چھُ غلط کران۔ یہِ چھُ ہر کٲنٛسہِ، ہر ہمیشہِ یہِ چھُ واریاہ یہِ ابیوٗز، یہِ چھُ واریاہ غلط گژھان۔ یہِ چھُ کران واریاہ غلط۔ یہِ چھُ غلط کران ہمیشہِ۔ تُہۍ کِتھ کٔنۍ کھٔتِو؟ یہِ ما چھِ تمیٖز، یہِ ما چھِ تہذیٖب؟ بیٚیہِ چھُو حظ وَنان تۄہہِ چھُو ڈِپلوما۔ تۄہہِ ما چھُو ڈِپلوما کوٚرمُت یہِ گِراونہٕ خٲطرٕ، ییٚمہِ سۭتۍ بے عزتی کرنہٕ خٲطرٕ؟ ڈِپلوما چھُنہٕ تۄہہِ۔ أمۍ کَتہِ رَٹنومُت تُہۍ؟ أمۍ کَتہِ رَٹنومُت؟ ڈِپلوما چھُنہٕ یہِ بے عزت کرنہٕ خٲطرٕ تۄہہِ کوٚرمُت کینٛہہ۔ یہِ مہ کٔرِو۔ ؤلِو حظ، مُلاقات کَر، ؤلِو۔ ؤلِو حظ۔ ؤلِو حظ، برائے مہربٲنی یِمو مُلاقات کٔر، ؤلِو۔ ؤلِو، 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 بقایا ؤلِو، کھڑا مہٕ روٗزِو۔ ؤلِو حظ، برائے مہربٲنی، ؤلِو۔ یَپٲرۍ، یَپٲرۍ۔ ؤلِو یَپٲرۍ، یَپٲرۍ، ؤلِو، ؤلِو۔ ؤلِو یَپٲرۍ۔ وَلہٕ حظ، حاجی صٲب۔ اکبر۔ یا رسول اللہ۔ چونکہ نمازِ وقت چھُ واریاہ قریب، أسۍ چھِ سارنٕے گُزٲرِش کران زِ پنُن وقت ہسا ژھٲنٛڈِو ڈایسَس پٮ۪ٹھ تشریٖف۔ أسۍ چھِ دعوت دِوان نگران سیکرٹری جناب حاجی حسین احمد صٲبَس، یِم اَنَن ڈایسَس پٮ۪ٹھ تشریٖف، تِم کرَن پنُن تعزیت۔ صل على محمد۔ کیٛاہ چھِ چلان یہِ سپیٖکر؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. سارنٕے مومنیٖنن چھِ بیٚیہِ اَکہِ لَٹہِ بیٚیہِ پھِرِ گُزٲرِش، یِم زَن کُنہِ طرفہٕ چھِ اَتٮ۪تھ یِوان جاے وقتس دوران۔ أسۍ چھِ دعوت دِوان آغا سید مجتبیٰ حسین العلوی صٲبَس تہِ وَنان ڈیشَس پٮ۪ٹھ تشریٖف، تِم کَرَن پَنُن نذرانہ عقیدت پیش۔ بر محمد و آل محمد وبارک وسلم صلوات۔ اللهم صل على آغا سید مجتبیٰ حسین العلوی۔ بر شان محمد و آل محمد بلند صلوات۔ اللهم صل على محمد۔ صل على محمد، پٔکِو، پٔکِو۔ الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. اللهم صل على محمد وعلى آل بيته الطاهرين المعصومين المنتجبين ولا سيما بقية الله العظيم. قالوا إنا لله وإنا إليه راجعون. آغازس منٛز یژھٕ بہٕ گۄڈٕنیتھٕے برادر عزیز، جناب حجت الاسلام والمسلمین مولانا مسرور عباس انصاری صٲبس انصاری خانوادس، بیٚیہِ تمام ملت کشمیرس اتھ عظیم سانحس پٮ۪ٹھ اظہار تعزیت تہٕ تسلیت عرض کران۔ پٔزۍ پٲٹھۍ تاریخ کشمیرُک اکھ وسیع باب از بند۔ عزیز رہنما حجت الاسلام والمسلمین مولانا محمد عباس انصاری صٲب پانس منٛز اکھ تاریخ ٲس۔ ییٚمہِ ساتہٕ یِہنٛزِ زندگی ہُنٛد مطالعہ چھِ کران، نظرِ چھُ گژھان کہِ کٔشیٖرِ ہٕنٛدِس نشیب و فرازس منٛز یِتھ پٲٹھۍ یہِ شخصیت شٲمِل حال ٲس، یعنی عظیم، باعظمت، باکرامت، باشرف، صاحب علم خانوادُک اکھ سُہ روشن۔ صرف اَمہِ باپتھ کٔر کہِ مِلتس منٛز شریعتُک نفاذ، مِلتس منٛز تعلیٖمہِ ہُنٛد تعلُمُک پھیلاو، مِلتس منٛز غیرتُک حِس پٲدٕ کرُن، مِلتس منٛز یِم بدعات چھِ، مِلتس نسبت یِم چیلنجز چھِ، تِمن مُتعلق نہ صرف لُکھ آگاہ کرٕنۍ، بلکہِ تِہُنٛد قلع کرنہٕ باپتھ مرحوٗم مولوی صٲب ہمیشہِ کمر بستہٕ ٲسۍ۔ قرآنس منٛز یِتھ پٲٹھۍ فرماوان چھِ، "يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات۔" یِتھ پٲٹھۍ أکِس عٲلمہٕ سٕنٛز حیثیت، أکِس عٲلمہٕ سٕنٛز کیفیت مِلت باپتھ تِتھے پٲٹھۍ چھِ آسان، یِتھ پٲٹھۍ أکِس سڑک بناون وٲلۍ سٕنٛز سڑکہِ پٮ۪ٹھ پکن والٮ۪ن نسبت چھِ آسان۔ عٲلِم چھُ یہِ وتھ، یہِ سڑک تعمیٖر کران، بناوان، اَمہِ خار، اَمہِ کٔنٛڈۍ، اَمیُک دوٚب دوٗر کٔرِتھ مِلت خٲطرٕ اکھ سُہ وتھ، اکھ سُہ راہ مہیا کران، ییٚمہِ سۭتۍ تِم رضایہِ خدا، ییٚمہِ سۭتۍ تِم خوشنودی خدا باپتھ اتھ سڑکہِ پٮ۪ٹھ، اتھ وتہِ پٮ۪ٹھ، اتھ صراطس پٮ۪ٹھ قدم زنی چھِ کران۔ أسۍ مرحوٗم مولوی صٲبُن تاریخ، أسۍ تاریخ موئے مقدس پٮ۪ٹھٕ، محاذ رائے شمٲلی پٮ۪ٹھٕ، تحریٖکِ آزٲدی منٛز یِہُنٛد کردار اکھ نمایاں کردار اوس، یُس ریاستِ کشمیٖرُک حق، اکھ حق چہِ سیاست کہِ اکھ سُہ تابناک آفتاب اوس، یُس یِنہٕ والٮ۪ن نسلن ہٕنٛدِ باپتھ مشعلِ راہ ثٲبت گژھِ، یُس یِنہٕ والہِ نسلہٕ باپتھ سُہ اکھ سیٖرت پتھ کُن ترٛاوَن وول یاد یی کرنہٕ، یتھ پٮ۪ٹھ پٔکِتھ یقیناً انسان پننہِ باپتھ نصرت، فتح، کامیٲبی ہُنٛد احساس ہیٚکہِ۔ مےٚ چھُ ذٲتی طور مُشاہدٕ کہِ جناب مولوی صٲب یِم بدعات یا تہاجم فرہنگی مِلتِ کشمیٖرس پٮ۪ٹھ وقتہٕ وقتہٕ آیہِ نٲفذ کرنہٕ، چاہے شراب دُکان کھولنُک، چاہے پیرا روی پھہلاونٕچ، اتھ پٮ۪ٹھ یِہِنٛدۍ بیانات کۭتیاہ اثر انداز ٲسۍ آسان مِلت خٲطرٕ۔ پٔزۍ پٲٹھۍ یِمے شخصیت یِم بار بار اَسہِ نِش جُدا چھِ گژھان، ییٚتہِ رہنمٲیی نِش أسۍ محروٗم چھِ گژھان، پٔزۍ پٲٹھۍ ہٮ۪کو أسۍ آز احساس کٔرِتھ کہِ کۄس نعمتِ خدا اَسہِ درمیان ٲس۔ یِہٕنٛز رہنمٲیی، یِہٕنٛز رہبری سۭتۍ مِلتس، قومس کوٗتاہ منفعت ٲس، کوٗتاہ نفع اوس۔ مگر بہرحال، یہِ موتُک سلسلہٕ چھُ سُہ، یُس پرٛٮ۪تھ أکۍ سٕنٛدِ باپتھ چھُ۔ كل نفس ذائقة الموت۔ اَمہِ پزِ نِش، اَمہِ حقیٖقت نِش ہیٚکہِ نہٕ کانٛہہ چشم پوشی کٔرِتھ۔ مگر اَسہِ پزِ مولوی صٲبٕنۍ شخصیت یِہنٛدِس کردارس منٛز یاد کرٕنۍ، یِہنٛدٮ۪ن رفتارن منٛز یاد کرٕنۍ۔ یِہُنٛد یُس کنٹریبیوشن مِلتِ کشمیٖرس منٛز اتحاد بین المسلمینس متعلق چھُ، پٔزۍ پٲٹھۍ تاریخس منٛز یِیہِ سُہ سُنہری لفظو سۭتۍ لیکھنہٕ۔ یُس شیعہ سنی اخوت برادری خٲطرٕ یُس یِمو پوٗرٕ عمرِ اتھ پٮ۪ٹھ کٲم کٔر، یہِ ماحول تیار کوٚر، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کٔشیٖرِ نٮ۪بر حالات، أسۍ ییٚمہِ ساتہٕ کٔشیٖرِ ہُنٛد اَمہِ قٕسمُک اُخوتُک ماحول، برادری ہُنٛد ماحول، اتحادُک ماحول نظرِ چھُ گژھان، یہِ چھُ مرہوٗن مِنت یِمنٕے شخصیتن ہُنٛد، یِمو سالہا سال اَتھ پٮ۪ٹھ کٲم روٗدۍ کران، سالہا سال پانہٕ ؤنۍ نزدیٖکی باپتھ ماحول روٗد تیار کران۔ لہذا اَکہِ یِژھِ شخصیتُک اَکہِ مِلتہٕ منٛز نیرُن، یہِ چھُ بوٚڑ بارٕ اکھ نۄقصان۔ یہِ خلا پوٗرٕ کرُن، یہِ کمی پوٗرٕ کرٕنۍ سٮ۪ٹھاہ مُشکِل چھِ، مگر یِہُنٛد فرزند محترم، برادر عزیز مولانا مسرور عباس انصاری صٲبس نِش تھاوو أسۍ یِہوٚے توقع کہِ یِم پننِس والد گرامی سُنٛد مِشن یِتھے پٲٹھۍ جٲری تہٕ سٲری تھاوَن، یِتھے پٲٹھۍ اتحادِ ملت پیش پیش روزن۔ انشاءاللہ اَسہِ وُچھ عزیز برادرس نِش تہِ کہِ یِم بالکل پننِس والد گرامی ہٕنٛدی پٲٹھۍ یِمن کامٮ۪ن منٛز برونٛہہ برونٛہہ چھُ آسان، چاہے ملتس منٛز اتحادُک موضوع چھُ، چاہے ملتس منٛز بدعت پٲدٕ گژھنس خلاف، تِمن خلاف کمر بستہٕ گژھُن چھُ۔ الحمدللہ، مشاہدٕ چھِ کران کہِ یِمن منٛز چھُ سُہ لبنہٕ یِوان۔ لہذا اَسہِ چھُ اُمید کہِ یُس خلا، یُس کمی جناب مولوی صٲبن اَسہِ درمیان ترٲو، سُہ گژھِ اَسہِ جناب مولانا محمد مسرور عباس انصاری صٲبنہِ شکلہِ منٛز انشاءاللہ۔ اور بیٚیہِ اَکہِ لٹہِ چھُس بہٕ تۄہہِ سارنٕے مومنن تعزیت تسلیت پیش کران، تمام ملت کشمیرس، انجمن شرعی شیعان جموں و کشمیر کہِ صدر حجت الاسلام جناب آغا سید حسن الموسی الصفی سٕنٛدِ طرفہٕ جناب مولانا مسرور عباس انصاری صٲبس تعزیت کران، یِہنٛدِس پسماندہ خانوادس تعزیت کران، بیٚیہِ انجمن شرعی شیعان کہِ تمام فردن فردن، عہدیدارن، عاملینن ہٕنٛدِ طرفہٕ چھُس بہٕ تعزیت پیش کران۔ پروردگار عالم کٔرِن یِہِنٛدۍ درجات بُلند، پروردگار عالم کٔرِن جناب مولوی صٲبس جنتس منٛز با محمد و آل محمد محشور۔ وآخر دعوانا أن الحمد لله رب العالمين.